مُتعلِق کٔر عمر عبداللہن تہِ پریس کانفرنس، یَتھ منٛز تِمو ووٚن کہِ اِمکانات چھِ تِم ہٮ۪کَن پانہٕ تہِ الیکشن لٔڑِتھ۔ ہو سکتا ہے کہ فاروق عبداللہ لڑن الیکشن کینٛہہ، حالانکہ فاروق عبداللہن دیُت تَمہِ پتہٕ بیان کہِ تِم لڑن پانہٕ الیکشن۔ اَتھ مُتعلِق چھُ وُنہِ کنفیوجن یوٚتام تِم پوٗرٕ اَتھ پٮ۪ٹھ کَتھ باتھ کَرن۔ بہرحال، کیٛاہ اہم کَتھٕ اَتھ پریس کانفرنس منٛز ؤنۍ عمر عبداللہن؟ وٕچھو، اگر أسۍ کَتھ کَرو، یِتھ کٔنۍ تۄہہِ بوٗزمُت آسیو کہِ الیکشن کمیشن آف انڈیا یُس چھِ، آز یُس یِمن پریس کانفرنس گٔے، تمام یِم ییٚتِچہِ پُلٹِکل پارٹیٖز آسہٕ، نہ صرف ییٚتِچہِ پُلٹِکل پارٹیٖز بٹ یِم ییٚتِکۍ عام لُکھ چھِ، تِمن ہٕنٛز نظر تہِ ٲس یَتھ پریس کانفرنس پٮ۪ٹھ کہِ پٔتمیو 10 ؤریو پٮ۪ٹھ چھِنہٕ ییٚتہِ اسمبلی الیکشن آمٕتۍ کرنہٕ کِہیٖنۍ نہٕ۔ یِم ییٚتِچہِ پُلٹِکل پارٹیٖز چھِ یا یِم ییٚتِکۍ لُکھ چھِ، تِم تہِ چھِ یژھان وۄنۍ یُس یہِ ڈیموکریٹک پروسیس چھِ، اَتھ منٛز تُلن تِم حصہٕ۔ تہٕ عمر عبداللہن اگر تُہۍ کَتھ کٔرِو، تِم ٲسۍ آز دِلہِ صُبحٲے، ییٚلہِ تِم دۄہلہِ یور وٲتۍ، تِمو تھوٚو گرِ اکھ پریس کانفرنس۔ تَتھ منٛز ووٚن تِمو کلیئرلی، ییٚلہِ تِمن أسۍ سوال پرٛژھ، تِمو دوٚپ کہِ فاروق عبداللہ، یِم ڈاکٹر فاروق عبداللہ پریزیڈنٹ چھِ، تِمن چھِنہٕ، حالانکہ اگر أسۍ تِمن ہٕنٛز ہیلتھ ہٕنٛز وٕنکیٚن کَتھ کَرو، تِمن چھِنہٕ صحت ٹھیٖک کِہیٖنۍ نہٕ۔ مےٚ چھِ واریاہ پُلٹِکل پریشر وٕنکیٚن یِوان پننہِ پُلٹِکل پارٹی پٮ۪ٹھ۔ تِم چھِ مےٚ وَنان کہِ بٕے گژھٕ الیکشن لَڑُن یا بٕے گژھٕ کنٹیسٹ کَرُن، مگر اگر تُہۍ مےٚ پَنٕنۍ وِل پرٛژھِو، مےٚ چھَنہٕ پَنٕنۍ وِل کینٛہہ۔ بہٕ پَتہٕ ٲسۍ ژٮ۪تَس کہِ محبوبہ مفتی یُس چھِ PDP ہٕنٛز صدر، تِمو تہِ اوس یُتھُے اَکھ بیان دیُتمُت۔ تہٕ مگر ییٚمہِ حساب وۄنۍ وٕچھان چھِ أسۍ ییٚتہِ، ییٚمہِ حساب پُلٹِکل سرگرمی چھِ گژھان یا یِم ٹوِسٹ اینڈ ٹرنز چھِ أسۍ وٕچھان ہر دۄیہِ دُہہِ یا ترٛیٚیہِ دُہہِ ییٚتہِ، سُہ مدِ نظر تھٲوِتھ ووٚن پَتہٕ کلیئرلی عمر عبداللہن کہِ مےٚ چھُ باسان کہِ شاید یُس یہِ پارٹی پریشر چھِ، اَتھ تحت ما وۄتھٕ بہٕ پانے الیکشن خٲطرٕ، کیازِ کہِ یُس ڈاکٹر صٲب چھِ، تِمن چھِنہٕ وٕنکیٚن حالات ٹھیٖک کِہیٖنۍ نہٕ۔ تَمہِ مزیٖد ووٚن تِمو کہِ الیکشن کمیشن آف انڈیا اگر چھِ، تِمو چھُنہٕ کانٛہہ فیور اَسہِ پٮ۪ٹھ کوٚرمُت کینٛہہ۔ پٔتمیو 10 ؤریو پٮ۪ٹھ یُس یہِ سون بیسک رایٹ اوس، اَمہِ نِش ٲسِکھ أسۍ دوٗر تھٲومٕتۍ، تہٕ أسۍ چھِ ویلکم کران اَتھ سٹیپس۔ ترٛٮ۪ن فیزن ہٕنٛز ییٚلہِ کَتھ گٔے، اَسہِ ووٚن تِمن کہِ الیکشن کمیشن آف انڈیاہن چھِ محض ترٛٮ۪ن فیزن منٛز تھوٚومُت ییٚمہِ لٹہِ الیکشن۔ تِمو ووٚن کہِ ہاں، 1987 منٛز تہِ اَکہِ لٹہِ الیکشن گٔے، تَمہِ ساتہٕ تہِ تھاویکھ ترٛٮ۪ن فیزن منٛز، تہٕ تَمہِ مزیٖد تَنہٕ پٮ۪ٹھ آز تام چھِ اکثر وٕچھمُت اَسہِ یا پانٛژَن یا شیٚن یا سَتَن فیزَن منٛز جموں اینڈ کشمیٖرَس منٛز الیکشن، مگر سُہ کَرِ نہٕ اَسہِ اِمپیکٹ کِہیٖنۍ، کیٛازِ کہِ سٲنۍ پُلٹِکل پارٹی چھِ تیار۔ حالانکہ اگر أسۍ کَتھ کَرو أزکہِ ڈیٹ پٮ۪ٹھ 18مِس تام ییٚلہِ الیکشن چھِ، ایگزیکٹلی چھُ وۄنۍ اَکھ رٮ۪تھ بچیومُت، یَتھ منٛز ماڈل کوڈ آف کنڈکٹ تہِ لوٚگ، کَمہِ طریٖقٕچ تہٕ کۭژاہ پریپریشن روزِ پَتہٕ نہ صرف NC یِچ، باقین پُلٹِکل پارٹین ہٕنٛز تہِ، بیٚیہِ یونینِمسلی ییٚلہِ أسۍ پُلٹِکل پارٹین سۭتۍ وٕنکیٚن کَتھ ٲسۍ کَران مُختٔلِف، تِمَن ہُنٛد چھُ یہِ وَنُن کہِ دیر آیے درست آیے۔ مگر وۄنۍ ٲسۍ مُختٔلِف اِشوٗز سارنٕے پُلٹِکل پارٹین پَنٕنۍ، یِتھ کٔنۍ نیشنل کانفرنسن ووٚن کہِ واریاہ تِتھۍ لُکھ چھِ یِم وٕنِس تام جیلن منٛز چھِ، أسۍ کَرو تِمن مُتعلِق کَتھ۔ واریاہ یِم بیوروکریٹس چھِ ییٚتہِ، یِم وٕنکیٚن اَننیسیسریلی ییٚتِکۍ تِم پٔرکس ٲسۍ اٮ۪نجاے کران، تِمن پٮ۪ٹھ لٔگۍ روک وۄنۍ۔ تہٕ کیازِ کہِ یُس یہِ ڈیموکریٹک پراسیس چھِ، اَتھ منٛز ہٮ۪مو أسۍ اِکوَٹَے حصہٕ۔ تَمہِ مزیٖد اگر أسۍ کَتھ کَرو وٕنکیٚن ییٚتٮ۪ن، اگر جموں کشمیٖر پیپلز کانفرنس چھِ یا اپنی پارٹی چھِ، یِمو اَسہِ وٕچھ کہِ اَکھ، أسۍ وَنو نہٕ ڈیمیج کوٚرُکھ، بٹ أسۍ وَنو کہِ اَکھ تھرٛیٹ روٗز سُہ ییٚتہِ چٮ۪ن یِمَن پُلٹِکل پارٹِیَن خٲطرٕ، یِم بَجہِ پُلٹِکل پارٹیٖز چھِ، جموں کشمیٖر نیشنل کانفرنس یا PDP، سُہ اوس اپنی پارٹی، جموں کشمیٖر پیپلز کانفرنس، سجاد لونٕنۍ یا الطاف بخارِنۍ یا باقٕے تہِ یِم اِنڈِپٮ۪نڈنٹ کینڈِڈیٹس ٲسۍ، تِم تہِ کِتھ کٔنۍ کَرَن وۄنۍ اِمپیکٹ یَتھ اسمبلی الیکشنَس منٛز، سُہ تہِ چھُ وٕچھُن۔ تَمہِ مزیٖد چھِ واریاہ ینگسٹرز ییٚمہِ لَٹہِ یِم پارٹِسپیٹ چھِ یَژھان کَرُن یَتھ پُلٹِکل پراسیسَس منٛز، تِمَن ہُنٛد تہِ کیُتھ رول روزِ، سُہ تہِ چھُ وٕچھُن۔ کُل مِلٲوِتھ اگر أسۍ کَتھ کَرو، عمر عبداللہَن اوس یہِ وَنُن کہِ أسۍ چھِ تیار، اَسہِ پٮ۪ٹھ چھُنہٕ کانٛہہ فیور آمُت کرنہٕ، أسۍ چھِ بالکل تیار۔ بہٕ چھُس تیار، اگر پارٹی ہٕنٛدِ طرفہٕ کُنہِ تہِ طریٖقُک مےٚ پریشر آو، بہٕ لَڑٕ الیکشن۔ ہاں منزا۔ اَتھ منٛز کَتھ کہِ پٔتمیو 24 گٲنٛٹَن منٛز چھِ آمٕتۍ 198 آفیسرز ری شفل کرنہٕ LG انتظامیہ کہِ طرفہٕ۔ اَتھ مُتعلِق تہِ کٔر تِمو کَتھ۔ کیٛاہ ووٚن تِمو، بالخصوٗص تِہُنٛد کنسٲرن کیٛاہ اوس اَتھ مُتعلِق؟ وٕچھو، اگر أسۍ تِمن ہٕنٛدٮ۪ن کنسٲرنن ہٕنٛز کتھ کرو، تِمو ووٚن واضح کٔرِتھ یہِ کہِ حالانکہِ أسۍ تہِ چھِ ییٚتہِ پارٹی منٛز روٗدۍ، اَسہِ تہِ چھِ ییٚتہِ روٗل کوٚرمُت، مگر ییٚمہِ نوعیتٕکۍ یِم اَسہِ یِم ٹرانسفٲرٕس تہٕ پوسٹِنٛگ چھِ، سُہ تہِ 15 اگستٕکۍ دۄہ، ییٚمہِ دۄہ آفِشلی یِم ڈپارٹمنٹ چھِ آسان، ادارٕ چھِ آسان، یِم چھِ آسان کلوز، کیازِ کہِ اگر تُہۍ وٕچھِو، ییٖتیٛاہ تہِ یِم موسٹلی آرڈرز چھِ آمٕتۍ، یِمن چھِ ڈیٹ لیکھِتھ 15 اگست 2024۔ تہٕ عمر عبداللہ ہُنٛد سوال اوس یِہوٚے کہِ ییٚلہِ نہٕ 15 اگستٕکۍ دۄہ کٕہٕنۍ ایڈمنسٹریٹر یا ایڈمنسٹریشن چھِ کٲم کران، کٕہٕنۍ آفِس چھِ کٲم کران، یِم آرڈر کِتھ کٔنۍ آیہِ ایمرجنسی بیسہِ پٮ۪ٹھ 15 اگستس پٮ۪ٹھٕے کڑنہٕ؟ یا ٲسۍ یِم وٲقف کہِ الیکشن کمیشن آف انڈیا کرِ پگاہ ڈِکلیئر کہِ ییٚتہِ چھِ الیکشن ڈیٹس، یا ٲسۍ نہٕ یِم وٲقف کِہیٖنۍ نہٕ؟ اگر یِم وٲقف ٲسۍ نہٕ کِہیٖنۍ نہٕ، تیٚلہِ کیازِ کوٚر یِمو یوٗتاہ حسل بسل؟ یِمو کیازِ کٔر ییٖژاہ جلدی؟ مگر أسۍ چھِ کمپلیٹلی یِمن پوسٹنگن، یِم ٹرانسفر چھِ، یِمن چھِ أسۍ کمپلیٹلی خلاف۔ حالانکہ میرلی پوسٹنگز آسہٕ گژھان، مگر ییٚمہِ نوعیتٕکۍ ییٖژاہ ماس ٹرانسفٲرٕس تہٕ پوسٹنگز یُس آسہٕ گژھان، یِم آسہٕ نہٕ بالکل گژھان، تہٕ یِمن چھِ أسۍ سخت مذمت کران۔ بِلکُل، تہٕ لگ بگ چھُ وۄنۍ یہِ 10 وُہٕرۍ الیکشن اسمبلی گژھن وول جموں کٔشیٖرِ منٛز 2014 پتہٕ، تہٕ اتھ مُتعلق اگر تیٲری ہٕنٛز کتھ کرو یا کوٗتاہ کانفِڈنٹ چھِ، پٔتمِس لوک سبھا الیکشنس منٛز یُس 2014س منٛز گوٚو، تتھ منٛز ٲس نہٕ نیشنل کانفرنسٕچ تِژھ پرفارمنس کینٛہہ۔ اتھ مُتعلق ووٚنا عمر عبداللہن کینٛہہ کہِ وٕنکیٚس کیٛاہ چھُ تِمن باسان کہِ کیٛاہ تِم ہٮ۪کنا بہتر ییٚمہِ پھِرِ پرفارم کٔرِتھ، ییٚلہِ زن وۄنۍ نَیہِ پارٹی تہِ چھےٚ مٲدانس منٛز؟ نہ، یِتھ کٔنۍ تُہۍ وٕچھِو کہِ عمر عبداللہ یُس چھُ، سُہ چھُ ماننہٕ یِوان پنٕنۍ یِم تیز ترار یُس تِمن بھاشن چھُ آسان تِمن خٲطرٕ۔ تِمو ووٚن کلیئرلی کہِ اَسہِ چھُ باسان یُس 2014 یا بہٕ وَنہٕ تۄہہِ 2024س تام یوٗتاہ پتھ گوٚو، تیوٗت گوٚو۔ أسۍ کرو پوٗرٕ 90 سیٖٹن پٮ۪ٹھ لڑو أسۍ اِکوَٹے وٕنکیٚن، تہٕ پوٗرٕ یِم 90 سیٖٹ چھِ، یِمن پٮ۪ٹھ لڑو أسۍ سولو۔ حالانکہ اگر تۄہہِ بہٕ یاد پیٛاناوو، یِم ڈاکٹر فاروق عبداللہ چھِ، تِمو تہِ اوس ووٚنمُت کینٛژھا دۄہ برونٛٹھ کہِ أسۍ لڑو یِمن پوٗرٕ 90 سیٖٹن پٮ۪ٹھ سولو۔ تَمہِ پتہٕ ٲس اکھ تھوڑا پُلٹِکل سرگرمی تہِ گٔمٕژ، تَمہِ پتہٕ کرے اَسہِ کانگریس تہِ یہِ اعلان۔ سروش، کیٛاہ عمر عبداللہن کوٚرا یہِ پوٗرٕ پٲٹھۍ اعلان کہِ تِم کرن نہٕ اسمبلی الیکشنس منٛز کُنہِ تہِ پارٹی سۭتۍ الائنس؟ وٕچھِو، ییٚلہِ اَسہِ تِمن یہِ سوال پرُژھ کہِ تُہۍ کٔرِوا الائنس، کیازِ کہِ ییٚلہِ أسۍ 2014ہٕکۍ پراسپیکٹس چھِ وٕچھان، تَمہِ ساتہٕ کِتھ کٔنۍ PDP تہٕ بیٚیہِ BJP یُس چھِ، تِمن ٲس ساروی کھۄتہٕ زیادٕ سیٖٹس آمٕژ تہٕ پتہٕ بناوِ تِمو الائنسس منٛز ییٚتہِ گورنمنٹ۔ یا تَمہِ برونٛٹھٕچ اگر أسۍ کتھ کرو، اَسہِ چھُ وٕچھمُت کانگریس NC یِچ تہِ الائنس، اَسہِ چھُ وٕچھمُت اَمہِ برونٛٹھ اَکہِ ٹایمہٕ PDP NC یِچ تہِ اکھ الائنس، مگر تِمو ووٚن ییٚمہِ لٹہِ کلیئرلی کہِ فی الحال ہٮ۪کو نہٕ یتھ کتھِ پٮ۪ٹھ أسۍ کینٛہہ ؤنِتھ، کیونکہ ہم اِفس اور ڈونٹس پہ بلیو نہیں کرتے ہیں۔ أسۍ وٕچھو کمہِ حسابہٕ نیرن اَسہِ سیٖٹہٕ، کمہِ حسابہٕ یی رِزلٹ، تَمہِ پتہٕ بیٚہناوو أسۍ اکھ کمیٹی اور تَمہِ پتہٕ سونٛچو أسۍ کہِ اَسہِ چھا کٲنٛسہِ سۭتۍ الائنس کرُن یا نہ۔ کلیئرلی دیُت نہٕ تِمو اَتھ کتھِ پٮ۪ٹھ جواب کِہیٖنۍ، مگر اکھ پاسِبلٹی تھٲو تِمو اوپن۔ نیشنل کانفرنس ہیٚکہِ BJP یَس سۭتۍ تہِ اتحاد کٔرِتھ، اَتھ پٮ۪ٹھ کیٛاہ ووٚن عمر عبداللہن؟ وٕچھِو، ییٚلہِ اَسہِ تِمن پرُژھ کہِ اگر BJP یۄس سٹرانگ ہولڈ چھِ تِمن جوٚمِس منٛز، اگر BJP ین تَتہِ سیٖٹ زینہِ تہٕ ییٚتہِ زینیو تۄہہِ، تَتھ چھا پاسِبلٹی اکھ؟ تِمو ووٚن تَمی ساتہٕ، أسۍ ہٮ۪کو نہٕ وٕنکیٚن ازمپشنن پٮ۪ٹھ کینٛہہ ؤنِتھ۔ تہٕ اگر تِژھ تہِ پاسِبلٹی ٲس، یِتھ کٔنۍ مےٚ تۄہہِ ووٚنمُت، تِمو ووٚن اکھ کمیٹی بِٹھاوو أسۍ، تَتھ کمیٹی پٮ۪ٹھ کرو أسۍ ڈِسکشن، پتہٕ وٕچھو أسۍ کہِ أسۍ چھا یا BJP چھا تیار اَتھ الائنس خٲطرٕ، بٹ موسٹ پرابیبلی أسۍ گژھو نہٕ BJP یَس سۭتۍ کینٛہہ۔ کینٛہہ کہِ الائنس نسا سپدِ نہٕ، یہِ زن تِم گۄڈٕ ٲسۍ کران، یِتھ کٔنۍ زن نیشنل کانفرنس عمر عبداللہ ٲسۍ گۄڈٕ صاف انکار کران کہِ BJP یَس سۭتۍ چھُنہٕ مُمکِنٕے کہِ نیشنل کانفرنس کیٛاہ کرِ الائنس، مگر وۄنۍ چھُ یِوان وننہٕ کہِ وٕچھو کہِ الیکشن پتہٕ کیٛاہ صورت حال روزِ۔ یہِ چھُ اکھ چینج عمر عبداللہ سٕنٛدِ سٹیٹمنٹس منٛز تہِ، بلکہِ اکھ رویس منٛز تہِ چھِ یہِ تبدیٖلی ییٚتٮ۪تھ یِوان وٕچھنہٕ۔ بہرحال سروش، تُہُنٛد سٮ۪ٹھاہ شُکریہ تمام زانکٲری خٲطرٕ۔ اَسہِ سۭتۍ چھِ وٕنکیٚس سٲنۍ نُمٲیِندٕ جوٚمہِ پٮ۪ٹھٕ سمیٖر بھٹ تہِ جُڑیمٕتۍ۔ سمیٖر، تۄہہِ نِش یِمہٕ بہٕ، مگر گۄڈٕ بوزو کہِ عمر عبداللہن الیکشن اعلانس پٮ۪ٹھ کیٛاہ ووٚن پریس کانفرنس منٛز، تِہُنٛد رِییکشن بوزو، تَمہِ پتہٕ یِمو تۄہہِ نِش۔ عمر عبداللہ۔ حکومت تھی نہیں اور اس کا خمیازہ بھی ہم نے بھگتا ہے۔ آج چلیے دیر آئے درست آئے، الیکشن کمیشن کے طرف سے تین فیزز میں انتخابات کے تاریخ کا اعلان ہو چکا ہے اور بڑی جلدی سے جو ہے یہ شیڈیول جو ہے سماپت ہوگا۔ شاید 87، 88 کے بعد یہ پہلی مرتبہ ہے کہ اتنے کم عرصے کے اندر اور اتنے کم فیزز میں الیکشن جو ہیں جموں کشمیر میں کرائے جا رہے ہیں۔ ظاہر سی بات ہے کہ پولیٹیکل پارٹیز کے لیے یہ ایک نیا تجربہ ہوگا، لیکن میں نیشنل کانفرنس کے طرف سے اتنا ہی کہہ سکتا ہوں کہ ہم پہلے سے ہی اس دن کی تیاری میں لگے ہوئے تھے اور بالکل فوری طور ہم اپنا الیکشن کا سلسلہ جو ہے وہ شروع کر لیں گے۔ اس کے ساتھ ساتھ الیکشن کمیشن آف انڈیا کے طرف سے ابھی جو میں ان کا پریس کانفرنس سن رہا تھا، انہوں نے فری اور فیئر پولز پہ بہت زور دیا۔ انہوں نے سیکیورٹی کو لے کے کسی طرح کی پالیٹکس نہیں ہونی چاہیے، اس کا ذکر کیا۔ تو میں فوری طور الیکشن کمیشن سے گزارش کرنا چاہتا ہوں، ہم انہیں ایک چٹھی بھی بھیج رہے ہیں آج کہ لگاتار پچھلے 24 گھنٹے میں جو بے شمار یہاں ٹرانسفریں ہوئیں، الیکشن کمیشن کو ان کا فوری طور جائزہ لینا چاہیے۔ اتنے سارے افسر اچانک ٹرانسفر کیے جانا، ہمیں تو شک ہے کہ یہ حکومت، دلی کی جو حکومت کی پارٹی ہے، BJP، انہی کا لگایا ہوا لیفٹیننٹ گورنر ہے یہاں پہ۔ BJP کو مدد اور BJP کو فائدہ اور ان کے جو سہیوگی B team, C team, D team ہے یہاں پہ، ان کو مدد پہنچانے کے لیے یہ ٹرانسفریں کرائی گئی ہیں۔ الیکشن کمیشن آف انڈیا کی طرف سے فوری طور الیکشن کمیشن نے آج اناؤنس کر دیا ہے کہ جموں کشمیر میں الیکشن ہوں گے اور تین فیزز میں ہوں گے۔ پہلا فیز 18 کو ہوگا، دوسرا فیز 25 کو ہوگا، تیسرا فیز جو ہے 1 کو ہوگا اور 4 اکتوبر کو رزلٹ نکلیں گے۔ میں صرف الیکشن کمیشن سے یہ امید کروں گا، جو بہت ضروری ہے، کہ لیول پلینگ فیلڈ سب کو دیں، سب پارٹیز کو، یہ نہیں کہ ایک کو زیادہ دے دیں گے۔ اور خاص کر جو انہوں نے آفیسرز کو راتوں رات چینج کیا ہے، اس کا مطلب ہے انہیں معلوم تھا کہ اناؤنسمنٹ آئے گا۔ اب پتہ لگے گا کون تیار تھا، کون تیار نہیں تھا۔ ڈاکٹر صاحب، کیا آپ چناؤ لڑیں گے؟ اس میں کیا آپ کو کوئی شک ہے؟ عمر صاحب نہیں لڑیں گے؟ وہ نہیں لڑیں گے۔ آپ لڑیں گے؟ میں لڑوں گا۔ جب اسٹیٹ ہڈ ریسٹور ہوگا، میں اتر جاؤں گا اور عمر صاحب اس سیٹ سے لڑیں گے۔ ڈاکٹر صاحب، کیا آپ الائنس کرنے جا رہے ہیں؟ الائنس کا اسی لیے تو میں واپس جا رہا ہوں، کیونکہ پارٹی ہیز ٹو میٹ، اس میں فیصلہ ہوگا کہ الائنس ہوگی یا نہیں ہوگی۔ تہٕ تُہۍ ٲسِو بوزان عمر عبداللہ تہٕ فاروق عبداللہ سُنٛد کیٛاہ چھُ وَنُن اسمبلی الیکشن حوالہٕ۔ اَکہِ طرفہٕ چھُ عمر عبداللہ وَنان کہِ فاروق عبداللہ سُنٛد صحت چھُنہٕ تیوٗت ٹھیٖک کینٛہہ، مُمکِن چھُ تِم ہٮ۪کَن نہٕ الیکشن لٔڑِتھ تہٕ عمر عبداللہ ما لَڑِ الیکشن، تِمَن چھُ پارٹی طرفہٕ تہِ دباو۔ دوٚیمہِ طرفہٕ چھُ فاروق عبداللہ وَنان کہِ تِم بِلکُل لَڑَن الیکشن تہٕ عمر عبداللہ لَڑَن نہٕ الیکشن کینٛہہ۔ کلیرٹی چھَنہٕ وٕنہِ اَتہِ، کوآرڈینیشن چھُنہٕ پانہٕ ؤنۍ تہِ یِوان اَتھِ کینٛہہ۔ اَسہِ سۭتۍ چھِ سٲنۍ نُمٲیِندٕ سمیٖر بھٹ تہِ جُڑیمٕتۍ۔ سمیٖر، الیکشن ہُنٛد اعلان آو کرنہٕ، سپریم کورٹُک آرڈر اوس 30 سپٹمبر تام گوٚژھ جموں کٔشیٖرِ منٛز الیکشن یُن کرناونہٕ۔ تَمیُک اعلان گوٚو وۄنۍ فاینلی، یۄس لُکن ہٕنٛز دیریٖنہ مانٛگ، لُکھ ٲسۍ پیاران کہِ کر سٹیٹ ہُڈ یی ریسٹور کرنہٕ تہٕ کر یی ییٚتہِ اسمبلی الیکشنُک اعلان کرنہٕ۔ سمیٖر۔ مُنتظا، یہِ تۄہہِ چھو پتہٕے، یُس زن یہِ أزیُک دۄہ چھُ، یہِ چھُ اکھ ہسٹاریکل دۄہ۔ اور اگر أسۍ جموں کشمیٖر کٮ۪ن لُکن ہٕنٛز کتھ کرو، تہٕ یِہُنٛد انتظار، تُہۍ وٕچھِو، 10 ؤرین ہُنٛد انتظار۔ 2014 منٛز چھِ لاسٹ الیکشن گٔمٕتۍ اسمبلی ہٕنٛدۍ۔ تَمہِ پتہٕ آز الیکشن گژھٕنۍ، یہِ چھُ اکھ 10 ؤرین ہُنٛد اکھ انتظار کٔرِتھ پتہٕ آز الیکشن ہُنٛد اناؤنسمنٹ گژھُن، یہِ چھُ پننہِ جایہِ اکھ بٔڑ بار ڈیولپمنٹ، اکھ بٔڑ بار کتھ۔ وۄنۍ الیکشن گژھن، الیکشنن منٛز کُس زینہِ، کُس ہارِ، یہِ چھُ لُکن تام آسان۔ لُکھ چھِ آسان پاورفُل، لُکن ہُنٛد چھُ سورُے آسان یہِ اتھارٹی، تِم کٔمِس کینڈِڈیٹس انن برونٛٹھ، کٔمِس دِن نہٕ مینڈیٹ۔ مگر اکھ پاپُلر گورنمنٹ، ییٚمہِ ساتہٕ گورنمنٹ یِوان چھِ اقتدارس منٛز، اکھ اسٹیبلش چھِ گژھان پاپُلر گورنمنٹ، یہِ گورنمنٹ چھِ آسان لُکن ہٕنٛز گورنمنٹ۔ اتھ گورنمنٹس منٛز چھِ آسان MLAs، ministers, chief minister, ییٚمِس پٮ۪ٹھ پہنچ تُہۍ ہیٚکِو سوٗنٛچِتھ کہِ کُنہِ ساتہٕ تہِ ہیٚکہِ گٔژھِتھ۔ تُہۍ ہیٚکِو تِہنٛدِس دروازس کُنہِ ساتہٕ تہِ کھٹکھٹٲیِتھ۔ اگر کانٛہہ اِشوٗز چھِ، چاہے ڈومیسٹک اِشوٗز چھِ، چاہے محلٕکۍ اِشوٗز چھِ، تحصیلٕکۍ اِشوٗز چھِ، ڈسٹرکٕکۍ اِشوٗز چھِ، یا تَمہِ ایریِکۍ اِشوٗز چھِ۔ لُکن اوس پٔتمٮ۪ن، اگر أسۍ 6 ؤرین ہٕنٛز کتھ کرو، 370 ہٹنہٕ پتہٕ مینلی LG administration کٔر پننہِ طرفہٕ کٲم۔ یہِ چھُنہٕ، کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ کہِ نہ سا کٲم گٔے نہٕ۔ بِلکُل۔ اگر تُہۍ وٕچھِو سڑکن ہٕنٛز کتھ کٔرِو، اگر تُہۍ ؤنِو، یِم زن کٔدٕل آیہِ بناونہٕ، ڈگری کالج، میڈیکل کالج، باقٕے چیٖز آیہِ بناونہٕ، مگر لُکن منٛز ٲس اکھ نتہٕ اکھ کمی پٲدٕ گژھان۔ تِم ٲسۍ ونان، یُس زن اسہِ سۭتۍ تِم لگاتار کتھ ٲسۍ کران، تِم ٲسۍ ونان کہِ اگرے اسہِ بجلی، پانی، سڑک، یِم زن لۄکٕٹۍ لۄکٕٹۍ اِشوٗز چھِ، اگرے أسۍ کٲنٛسہِ ایڈمنسٹریشنس منٛز آفیسرس چھِ فون کران، ایڈمنسٹریشن منٛز یُس زن بیوروکریسی ہٕنٛدۍ لُکھ چھِ، تِم چھِنہٕ تِتھ کٔنۍ اَسہِ ریسپونڈ کران کینٛہہ۔ اَسہِ چھَنہٕ پہنچی میلان، اَسہِ چھَنہٕ پہنچی گژھان۔ گوٚو، یُس زن الیکشن گژھان، ییٚمہِ ساتہٕ پتہٕ MLA بنان، ییٚمہِ ساتہٕ پتہٕ باقٕے منسٹر بنان، تِہنٛز پہنچ گژھِ اکھ پُل بنان، اکھ برج بنہِ، تِم MLA بنان، تِم منسٹر بنان اکھ برج تِہنٛدٮ۪ن اِشوَن کو حل کرنہٕ خٲطرٕ۔ سو لُکن ہُنٛد، ییٚمہِ ساتہٕ یہِ آز 3 بجے پریس کانفرنس گٔے شروٗع، جموں کشمیٖرُک نہ صرف پالٹِشن بلکہِ عام لُکھ سٲری ٲسۍ ٹی وی یَس پٮ۪ٹھ نظر تھٲوِتھ کہِ اَتہِ کیٛاہ درٛاو۔ ترٛٮ۪ن فیزن منٛز الیکشن، تۄہہِ وٕچھوٕ، یہِ چھِ اَصٕل۔ اَتھ پٮ۪ٹھ تہِ چھُ فاروق عبداللہن تہِ ووٚن، دوٚپُن، یہِ ہسا گوٚو ٹھیٖک، لۄکٹِس فیزس منٛز اگر الیکشن گوٚو، یہِ ہسا گوٚو ٹھیٖک۔ B J P, national conference, P D P, Congress, یِم ٲسۍ آلریڈی پولنگ موڈس منٛز، اِوٕن کہِ اپنی پارٹی تہٕ پیپلز کانفرنس، یِم ٲسۍ گۄڈٕ پٮ۪ٹھَے مانان کہِ الیکشن گژھن جلدی۔ تۄہہِ وٕچھِو، پٔتمٮ۪ن دۄن ترٛٮ۪ن رٮ۪تو پٮ۪ٹھ ٲسۍ لگاتار بی جے پی طرفہٕ میٖٹِنٛگہٕ، ریلیز، کارنر میٖٹِنٛگٕز گژھان۔ نیشنل کانفرنس وٕچھِو، عمر عبداللہن زٕ دۄہ دِتۍ تٔمۍ اوترَے، 7 تہٕ 8 تٲریٖخ کٹھوعاہَس منٛز۔ تِمن ٲس پتہ کہِ الیکشن، تۄہہِ وٕچھِو، فاروق عبداللہ ٲسۍ، تِم ٲسۍ ڈوڈاہَس منٛز کوٚر تِمو دورٕ، راجوری گٔے تِم، پوٗنٛچھ گٔے تِم، جوٚمِس منٛز چھِ تِم آز۔ یہِ کیٛاہ چھُ؟ یہِ چھُ الیکشنن ہُنٛد، ٲس یِمن گۄڈٕ پٮ۪ٹھَے الیکشنن ہٕنٛز خبر کہِ الیکشن گژھن۔ کانگریس وٕچھِو تۄہہِ، راہُل گاندھی یَس سۭتۍ گٔے تِمن زٕ ترٛےٚ دۄہ برونٛٹھ کتھ۔ کانگریسٕکۍ نیتا چھِ گرٕ پتہٕ گرٕ گژھان، تِم تہِ چھِ پنٕنۍ کیمپین کران۔ پی ڈی پی چھِ پننہِ طرفہٕ زور لگٲیِتھ۔ غلام نبی آزادٕنۍ پارٹی چھِ سۄ پارٹی، یِم زن وٕنکیٚن غلام نبی آزاد وٕنکیٚن ووٚن کہِ أسۍ ہسا سونٛچو أسۍ کٔژَن سیٖٹن پٮ۪ٹھ لڑو، تِکیازِ اَسہِ گژھن رِسورسٕز تہِ تِتھۍ آسٕنۍ۔ الیکشنن منٛز چھِ چُناون منٛز چھِ خرچہٕ گژھان، اَسہِ چھُ وٕچھُن کہِ کتٮ۪ن کتٮ۪ن گوٚو۔ مُنتظا، اتٮ۪ن وٕچھِو تۄہہِ کہِ یِم زن پُلٹِکل پارٹیز چھِ جموں کشمیر چہِ، تِم چھِ سارے تیار۔ وۄنۍ چھِ مُدٕ، اِشوٗز کیٛاہ چھِ؟ بی جے پی یَس چھِ پَنٕنۍ اِشوٗز، نیشنل کانفرنس چھِ پَنٕنۍ اِشوٗز، پی ڈی پی یَس چھِ اِشوٗز، مگر سٲری پارٹیز چھِ الیکشنن خٲطرٕ تیار۔ وۄنۍ کیٛاہ گژھِ؟ وۄنۍ گژھن أکِس دۄن دۄہن منٛز، چاہے نیشنل کانفرنس چھِ، بی جے پی چھِ، پی ڈی پی چھِ، کانگریس، یِم یِہِنٛدۍ نیتا میلن۔ پارلِمنٹری بورڈ چھِ اَڑٮ۪ن، اَڑٮ۪ن چھِ ؤرکِنٛگ بورڈ، اَڑٮ۪ن چھِ ؤرکِنٛگ کمیٹی، یِتھَے کٔنۍ چھِ پُلٹِکل کمیٹی چھِ پی ڈی پی یَس۔ یِم یِہٕنٛز پُلٹِکل کمیٹی یۄس زَن چھِ پی ڈی پی چھِ، یہِ میلہِ، ؤرکِنٛگ کمیٹی چھِ نیشنل کانفرنس، یہِ میلہِ، یِتھَے کٔنۍ چھِ کور کمیٹی بی جے پی چھِ، یہِ میلہِ، کانگریسَس چھِ پَنُن اَکھ کمیٹی، پارلِمنٹری بورڈ۔ یِمن گژھِ میٖٹِنٛگ، اَتھ منٛز گژھن فاینل کینڈِڈیٹن ہُنٛد۔ یِم زَن کینڈِڈیٹس چھِ، تِم چھِ وۄنۍ فاینل کَرٕنۍ، کہِ ٹایم چھُنہٕ وۄنۍ بِلکُلٕے۔ بِلکُل روزِ اَکھ رٮ۪تھ روٗد ٹوٹل وۄنۍ الیکشن گژھنَس، یُس زَن گۄڈٕنیُک فیز چھُ، 20 تٲریٖخ چھُ، آز گوٚو 16 تٲریٖخ، گوٚو وٕنکیٚن چھُنہٕ بِلکُلٕے کانٛہہ ٹایمٕے۔ اس لیے کوٗشِش گژھِ پُلٹِکل پارٹیَن ہٕنٛدِ طرفہٕ، راجنیتِک دلن ہٕنٛدِ طرفہٕ کہِ جلد سے جلد کرو أسۍ فاینل کینڈِڈیٹ، یِم کینڈِڈیٹ پتہٕ پنٕنۍ کیمپیننگ شروٗع کرن۔ اگر أسۍ بی جے پی یٕچ کتھ کرو گۄڈٕنیتھ، بی جے پی چھُ وٕنکیٚن 50 پٕلس آنکڑٕ خٲطرٕ لڑان۔ یِمن چھُ باسان کہِ أسۍ ہسا ہٮ۪کو 50 پٕلس سیٖٹہٕ نِتھ۔ تَمہِ خٲطرٕ چھُ پرٛایم منسٹر نریندر مودی، تِم کران جموں کشمیرس منٛز پانٛژھ ریلیز، یُس زن اَسہِ خبر چھِ وٕنکیٚس۔ امیت شاہ کران ژور ریلیز۔ یِتھَے کٔنۍ چھِ یِہِنٛدۍ سٹار کیمپینر چھِ، یوگی آدتیہ ناتھ چھُ، نِتِن گڈکری چھُ، راجناتھ سنگھ چھُ، سمرتی ایرانی چھِ، شاہ نواز حسین چھِ، یا بی جے پی رولڈ سٹیٹن ہٕنٛدۍ چیف منسٹر چھِ یا منتری چھِ۔ پگاہ چھِ تِمن اکھ میٖٹِنٛگ تہِ یہاں ییٚتہِ بی جے پی یَن بُلٲومٕژ جوٚمِس منٛز، یَتھ منٛز کینٛہہ نیتا دِلہِ پٮ۪ٹھ تہِ یِن۔ کانگریس تہِ چھِ پننہِ طرفہٕ تیٲرین منٛز۔ نیشنل کانفرنسٕکۍ چھِ عمر عبداللہ، تِم ٲسۍ آز، تِمو کٔر پریس کانفرنس جوٚمہِ، ییٚتہِ کٔر پریس کانفرنس فاروق عبداللہن۔ تَتھ منٛز کوٚر تِمو دعوٕ کہِ نیشنل کانفرنس ہسا یی حکوٗمتس منٛز، تِکیٛازِ نیشنل کانفرنس چھِ وٕنکیٚن اپر ایجس منٛز۔ کانگریس چہِ طرفہٕ چھِ تیٲری، مگر وۄنۍ چھُ یہِ وٕچھُن، زٕ کَتھٕ چھِ وٕچھنہِ۔ یہِ چھُ وٕچھُن کہِ بی جے پی کیٛاہ الینس کَرِ کُنہِ پارٹی سۭتۍ کٔشیٖرِ منٛز، اپنی پارٹی پیپلز کانفرنسس مینلی، کیٛاہ تِمن سۭتۍ کَرِ کانٛہہ ایڈجسٹمنٹ۔ تہٕ مُمکِن چھا، تۄہہِ چھُو باسان سمیر کہِ بی جے پی ہیٚکہِ نیشنل کانفرنسس سۭتۍ الینس کٔرِتھ؟ تِکیٛازِ آز یُس بیان عمر عبداللہن دیُت، تَمہِ سۭتۍ باسیو کہِ تِم چھِنہٕ کمپلیٖٹلی اَتھ کَتھِ نِش منع تہِ کران کینٛہہ کہِ بی جے پی سۭتۍ ہیٚکیٛاہ الینس گٔژھِتھ۔ تِمو ووٚن سُچویشنل چھُ، وۄنۍ چھُ وٕچھُن کہِ الیکشن پتہٕ کیٛاہ سُچویشن۔ بہٕ کرٕ تۄہہِ کلیئر ییٚتٮ۪ن، B J P, D P, national کانفرنسن ووٚن نہٕ کہِ أسۍ کرو بی جے پی یَس الینس۔ نیشنل کانفرنس چھُ وَنان کہِ اگر ہسا پگاہ أسۍ گورنمنٹ بنے، اَسہِ چھِ تھاوٕنۍ اَصٕل رِلیشن سینٹرس سۭتۍ، مگر الینس کانگریسس سۭتۍ یا پی ڈی پی یَس، دۄن پارٹین سۭتۍ ہیٚکہِ کٔرِتھ تِم، بی جے پی یَس سۭتۍ کرن نہٕ تِم الینس۔ مگر اگرے پگاہ گورنمنٹ بنہِ، یہِ ووٚن فاروق عبداللہن تہِ، تِمن پرُژھ مےٚ کہِ کیٛاہ تۄہہِ کٔرِوا کانٛہہ بی جے پی یَس سۭتۍ الینس پوسٹ پول؟ دوٚپُکھ نہ، بی جے پی سۭتۍ کرو نہٕ الینس کینٛہہ، مگر اگرے سٲنۍ گورنمنٹ بنہِ، أسۍ ہسا بناوو اصل رِلیشن تھاوو أسۍ سینٹرس سۭتۍ، تِکیٛازِ سینٹرس نِش چھِ فنڈس میلان، سینٹرس نِش چھِ باقٕے سپورٹ میلان، لاجسٹک سپورٹ میلان۔ أسۍ ہسا تِمن، یہِ کتھ کرٕ بہٕ کلیئر تہٕ نیشنل کانفرنسن ووٚن نہٕ وُنیُک تام کینٛہہ کہِ نہ چھِ کانٛہہ امِچ سمبھاونا، کیونکہ یِتھ کٔنۍ پالٹِکس اَسہِ وٕچھ لوک سبھا الیکشنس منٛز، سۄ پالٹِکس ٲس B J P versus national conference.